سانہِ سوسایٹی ہُنٛد، سانہِ معاشرُک نظام بگڑیومُت چھُ اور ییٚمہِ سۭتۍ سانہِ گریُک نظام بگڑیومُت چھُ، سانہِ خاندانُک نظام بگڑیومُت چھُ، اتھ منٛز چھُ ترٛیٚیِم چیٖز یہِ چیٖز کہِ أسۍ چھِ پنٕنۍ زبان بے لگام استعمال کران۔ سٲنۍ زبان، یہِ چھُ بے لگام استعمال گژھان۔ پنٕنۍ زبان غلط استعمال کٔرِتھ، امہِ سۭتۍ امیُک نتیٖجہٕ چھُ یہِ نیران کہِ دۄن رِشتن درمیان چھُ نار لگان، دۄن رِشتن درمیان چھُ دراڑ پٮ۪وان، زٕ خاندان چھِ ییٚمہِ زبانہِ سۭتۍ ژھٮ۪نان۔ کیازِ ییٚلہِ انسان پنٕنۍ زبان بے لگام استعمال کران چھُ، ییٚلہِ انسان پنٕنۍ زبان غلط استعمال کران چھُ، اور نتیٖجہٕ چھُ پتہٕ امیُک آسان یہِ، امہِ زبانہِ ہُنٛد غلط استعمال، بے لگام استعمال، کنٹرولس منٛز یہِ زبان تھاوٕنۍ نہٕ کِہیٖنۍ، اس کا سبب پھر یہ ہوتا ہے، پتہٕ چھُ نتیٖجہٕ واتان کہِ دۄن خاندانن چھُ کُنہِ ساتہٕ نار لگان، زٕ خاندان چھُ تار تار گژھان، ازدواجی زندگی چھِ دۄن بٲژن ہٕنٛز ژھٮ۪نان۔ زبان ییٚلہِ اَسہِ بے لگام استعمال کٔر، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِم چھِ اشارٕ کران حضرت صفیہ رضی اللہ تعالیٰ عنہا کُن۔ اشارٕ چھِ ییٚمہِ چیٖزُک کران کہِ حضرت صفیہ چھِ ذرا پست قد، کہِ حضرت صفیہ رضی اللہ تعالیٰ عنہا، اُہُنٛد قد چھُ ذرا پست پانس۔ اور یہِ چھُ صرف حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اشارٕ سۭتۍ ہاوان کہِ حضرت صفیہ رضی اللہ تعالیٰ عنہا ہُنٛد قد چھُ واریاہ پست۔ لیکن جناب محمد عربی صلی اللہ علیہ وسلم چھُ حضرت عائشہ ہس فرماوان، "عائشہ، آپ نے ایسا جملہ کہہ دیا، عائشہ، ژےٚ کوٚرُتھ سُہ جملہٕ استعمال، عائشہ، آپ نے ایسا کلمہ کہہ دیا، اگر عائشہ یہِ کلمہٕ، یہِ جملہٕ سمندر کِس آبس منٛز ترٛاوو، یہِ جملہٕ ژھٕنہِ سمندر کِس آبس ییٚلہِ ناو کٔرِتھ۔" حضرت عائشہ چھِ صرف اشارٕ ہاوان کہِ حضرت صفیہ چھِ ذرا پست قد، ذرا چھِ لۄکٕٹ قد۔ اور محمد عربی صلی اللہ علیہ وسلم چھُ فرماوان، عائشہ، تیُتھ لفظ کوٚرُتھ استعمال، اگر یہِ لفظ سمندر کِس آبس منٛز ترٛاوو، تتھ ژھٕنہِ یہِ ناو کٔرِتھ، یہِ سمندر کِس آبس کرِ یہِ خراب۔ اسی لیے مسلمانو، پننہِ خاندانُک نظام درست بناونہٕ خٲطرٕ، پننہِ خاندانُک نظام صحیح بناونہٕ خٲطرٕ اور پننہِ خاندانٕچ مثال معاشرس منٛز قٲیِم کرنہٕ خٲطرٕ، پننہِ خاندانُک وقار معاشرس منٛز تھاونہٕ خٲطرٕ زبان گژھِ کنٹرولس منٛز روزٕنۍ۔ یہِ زبان گژھِ نہٕ بے لگام استعمال گژھٕنۍ کِہیٖنۍ۔ بٔڑِس نِش روٗزِتھ گژھِ نہٕ بے ادب بٔنِتھ پنٕنۍ زبان استعمال کرٕنۍ کِہیٖنۍ۔ کٲنٛسہِ سۭتۍ گژھِ نہٕ تِژھ کتھ کرٕنۍ ییٚمہِ سۭتۍ أمۍ سٕنٛدٮ۪ن جذباتن نار آسہِ لگان۔ کٲنٛسہِ برونٛہہ کنہِ گژھِ نہٕ تِژھ کتھ کرٕنۍ ییٚمہِ سۭتۍ ژٕ أمۍ سٕنٛدٮ۪ن جذباتن سۭتۍ کھلواڑ کرکھ۔